السلام علیکم ورحمۃ اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ الذی وحدہ، الصلاة والسلام علی من لا نبی بعدہ، اما بعد۔ درس چھُ اَسہِ وٕنکیٚنَس قرآنُک، اور أسۍ ٲسۍ وٕچھان سورہ بقرہ، سورۃ البقرٕکۍ یِم زَن غور و تدبرٕکۍ کینٛہہ پہلو چھِ۔ تو ہم پہنچے آیت نمبر 246۔ آز وٕچھو أسۍ آیت نمبر 246 اور 247 بیٚیہِ 248۔ 246 یِم آیت چھِ، اللہ تعالیٰ کران بیان، ألم تر إلى الملأ من بني إسرائيل من بعد موسى۔ کیٛاہ تۄہہِ کوٚروٕ نا یَتھ پٮ۪ٹھ غور، تۄہہِ وٕچھوٕ نا موسیٰ علیہ السلامَس پَتہٕ یُس زَن بنی اسرائیلَن ہٕنٛدۍ سردار ٲسۍ، إذ قالوا لنبي، تِمو ووٚن پنٛنِس پیغمبرَس، موسیٰ علیہ السلامَس نہٕ کینٛہہ، بلکہِ یہِ اوس اَمہِ وِزِ بیٛاکھ پیغمبر۔ اور کینٛژھو مُفسرین چھُ لیوٗکھمُت، یہِ اوس حضرت شموئیل۔ لیکن ییٚتٮ۪ن چھُ قرآنِ مجید خاموش۔ یہ کون سا نبی تھا، اللہ بہتر جانتا ہے۔ تِمو سردارو کیٛاہ ووٚن پنٛنِس پیغمبرس، یُس تَمہِ وِزِ وقتُک پیغمبر اوس تِمن؟ إذ قالوا لنبي لهم ابعث لنا ملكا، سانہِ خٲطرٕ کٔرۍتو اکھ بادشاہ مقرر، نقاتل في سبيل الله، تاکہِ أسۍ لڑہو اللہ تعالیٰ سٕنٛدِ وتہِ اندر۔ اصل اوس بُنیٲدی وجہ کہِ یِم ٲسِکھ اَمہِ زٔمیٖن منٛز کٔرمٕتۍ بے دخل، اور یِمن اوسُکھ، اَمہِ اکھ گوٚو کہِ پنٕنۍ گرٕ مکان وغیرہ تِم چھیٖنمٕتۍ، بیٚیہِ ٲس یِمن سۭتۍ واریاہ زیادتی گٔمٕژ، ٹھیٖک، مال عیال لحاظ باقٕے چیٖز۔ اب دوبارہ یہ چاہتے تھے کہ ہم اس کھوئی ہوئی عزت کو حاصل کریں۔ تو یِمو کوٚر مُطالبہٕ أمِس پیغمبرس وقتہٕ کِس، دوٚپہس، ہے، اَسہِ کٔرۍتو وۄنۍ اکھ بادشاہ مُقرر، اکھ أمیٖر مُقرر، تاکہِ أسۍ تہِ کرہو اللہ تعالیٰ سٕنٛدِ وتہِ منٛز یِمن سۭتۍ جہاد۔ قال هل عسيتم، أمۍ پیغمبرن ووٚنُس، قریب چھُ کہِ إن كتب عليكم القتال، اگر تۄہہِ پٮ۪ٹھ جہاد کرُن، لڑُن فرض گژھِ، ألا تقاتلوا، تُہۍ لٔڑِو نہٕ تیٚلہِ کینٛہہ۔ کیٛازِ أمِس پیغمبرس ٲس یِہٕنٛز خصلت پتہ۔ یِم چھِ ونان وٕنکیٚنس جذباتن منٛز، أسۍ کرو یہِ، أسۍ کرو تہِ، لیکن ییٚلہِ پتہٕ پگاہ یِمن حُکم یِیہِ، یِہُنٛد مِزاز اور یِہُنٛد عادتُک اندازٕ لگٲیِتھ ووٚن یِمن پیغمبرن أمۍ، دوٚپُکھ، نہ، تُہۍ ہیٚکِو نہٕ پگاہ پتہٕ لٔڑِتھ۔ قالوا، یِم ؤتھِس واپس در جواب، وما لنا، أسۍ کیٛازِ لڑو نہٕ؟ ألا نقاتل في سبيل الله، رب سٕنٛدِ وتہِ منٛز، وقد أخرجنا من ديارنا، حالانکہِ أسۍ آیہِ پننیو گرو منٛز کڑنہٕ، یِمو دُشمنو أسۍ گرو منٛز کٔڑۍ، وأبنائنا، اور یِمو اَسہِ پننٮ۪ن نیٚچوٮ۪ن نِش دوٗر کٔرۍ، اولادن نِش دوٗر کٔرۍ۔ فلما كتب عليهم القتال، بہرحال، اَمہِ پتہٕ کوٚر رب العالمیٖنن یِمن پٮ۪ٹھ فرض لڑُن، مگر تولوا، سۄے خصلت گٔے پوٗرٕ۔ پیغمبر سُنٛد اندیشہٕ گوٚو برابر، یِم پھِرِ بیٚیہِ۔ إلا قليلا، سوائے روٗز کینٛہہ، یِم زن اتھ لڑنہٕ کِس، یتھ زن پُزیشن منٛز روٗدۍ یا لڑنہٕ کِس موقفس پٮ۪ٹھ روٗدۍ، منهم والله عليم بالظالمين، اللہ تعالیٰ چھُ یِمن ظٲلمن زانان۔ گوٚو ییٚمہِ آیت سۭتۍ توٚر فِکرِ کہِ یُس زن بنی اسرائیل ٲسۍ سیدنا موسیٰ علیہ السلامس پتہٕ تہِ، یِہٕنٛز خصلت ٲس یِہوٚے، یِم ٲسۍ بٔڑۍ بٔڑۍ ڈِمانڈ کران، مُطالبہٕ کران، لیکن پتہٕ ییٚلہِ موقعہٕ اوس نہ یِوان، تو یہ پھر پیٹ پھیر کر واپس چلے جاتے تھے۔ یی وٕچھ اَسہِ ابتداہس منٛز موسیٰ علیہ السلامس تہِ کٔرِکھ یِمے مُطالبہٕ، اور پتہٕ ییٚلہِ ونان ٲسۍ یِمن، پتہٕ ٲسۍ ہاوان بُزدِلی، پتہٕ ٲسۍ کران جہاد ترک۔ تو لہٰذا آج بھی انہوں نے اپنے پیغمبر سے یہی مطالبہ کیا۔ تٔمۍ لگوو انداز یِمن، تٔمۍ لگیو درست انداز یِمن کہِ تُہۍ لٔڑِو نہٕ پتہٕ، لیکن بہرحال اب ان کا مطالبہ پورا کیا گیا، اب انہوں نے نہیں لڑا۔ دوٚیِم آیت چھِ اَمہِ پتہٕ، یعنی آیت نمبر 247، وقال لهم نبيهم، أمۍ پیغمبرن ووٚن یِمن، إن الله قد بعث لكم طالوت ملكا، اللہ تعالیٰ ہن بنوو تۄہہِ پٮ۪ٹھ طالوت بادشاہ۔ ٹھیک ہے نا؟ تو اب یہ وہی قصہ ہے طالوت جالوت کا، اور آگے پھر سیدنا داؤد علیہ السلام، ییٚمِس زن پتہٕ اللہ تعالیٰ نبوت چھِ دِوان بیٚیہِ بادشاہت۔ وۄنۍ کُس آو یِمن پٮ۪ٹھ مُقرر کرنہٕ؟ وۄنۍ چھُنہ یِمن جہاد کرُن، وۄنۍ چھُنہ یِمن جنگ کرُن۔ یِمن آو مُقرر کرنہٕ بادشاہ طالوت۔ قالوا أنى يكون له الملك، یِمو کوٚر اتھ پٮ۪ٹھ تہِ اعتراض۔ ہے، یہِ طالوت کِتھ پٲٹھۍ کرِ اَسہِ پٮ۪ٹھ حکوٗمت؟ یہِ کِتھ پٲٹھۍ بنہِ اَسہِ پٮ۪ٹھ بادشاہ؟ "ونحن أحق بالملك منه"، أسے أہٕنٛدِ کھۄتہٕ زیادٕ حق چھِ تھاوان حکوٗمت کرنس پٮ۪ٹھ۔ کیٛازِ یِم ٲسۍ کھڑٕ پٲنٛچھ، یِم ٲسۍ سردار۔ ہُمِس ٲس نہٕ بِچارَس سۄ حیثیت سمٲجی طور یا سُہ سٹیٹس کینٛہہ، سُہ اوس نہٕ کھڑٕ پٲنٛچو منٛز۔ اور نمبر 2، "ولم يؤت سعة من المال"، اور أمِس نَے چھِی نہٕ مال اعتبار تہِ وُسعت۔ اور آج بھی یہی ہم دیکھتے ہیں، آز تہِ چھُ یی آمُت وٕچھنہٕ کہِ ییٚمہِ ساتَن تہِ کٲنٛسہِ چھُ یِوان مُقرر کرنہٕ، تہٕ دو چیٖزیں آڑے آ جاتی ہیں۔ یا چھُ یہِ وَنان تَتھ منٛز کہِ یا گژھِ آسُن بَڑِ خاندانُک، تٔمۍ سۭتۍ چھِ میلان سردٲری، یا گژھِ أمِس آسٕنۍ مال و دولت۔ لیکن یہاں انہوں نے بھی یہی چیٖز کی، یہی اعتراض کیے، نہ چھُ یہِ کُنہِ بَڑِ خاندانُک، نہ چھُ یہِ سردارو اندر، اور نہ چھِ أمِس مال و دولت۔ لہذا أسۍ کیٛازِ کرون یِم پَنُن بادشاہ، کیٛازِ مانون أسۍ یہِ؟ قال، أمۍ نبیَن ووٚنُکھ، "إن الله اصطفاه عليكم"، یقیناً اللہ تعالیٰ ہن ژور یہِ، تِکیٛازِ بادشاہت دِنۍ، نبوت دِنۍ، یہِ چھُ اللہ تعالیٰ سُنٛد معاملہٕ۔ اللہ تعالیٰ ہن ژوروُ تۄہہِ پٮ۪ٹھ طالوت، تہٕ لہذا یہ آپ کا بادشاہ ہے۔ "وزاده بسطة في العلم"، اور أمِس دِژ اللہ تعالیٰ ہن، کیٛازِ ژورُن؟ علمہٕ کِس بُنیادس پٮ۪ٹھ۔ أمِس چھِ علمی وُسعت، أمِس چھِ علمی فراخی، بیٚیہِ "والجسم"، اور بیٚیہِ چھِ أمِس اللہ تعالیٰ ہن دِژمٕژ مضبوٗطی، یہِ چھُ طاقتور۔ "والله يؤتي ملكه من يشاء"، اللہ تعالیٰ ییٚمِس یژھان چھُ، تٔمِس چھُ حکوٗمت عطا کران، بادشاہت عطا کران۔ "والله واسع عليم"، اللہ تعالیٰ چھُ وُسعت وول، اللہ تعالیٰ چھُ زانن وول۔ گوٚو لہذا توٚر ییٚتہِ تہِ فِکرِ کہِ یُس سابقہٕ اقوامن اندر اور آز تہِ چھُ یی چلان، نہ حظ ہے سردار گوٚو سُہ، حُکمران گوٚو سُہ، زیُٹھ گوٚو سُہ، یُس کُنہِ بٔڑِس خاندانس منٛز آسہِ زامُت۔ اسی طرح سے أمِس نِش گژھِ آسُن مال و دولت، یہِ گژھِ سرمایہ دار آسُن، یہِ گژھِ کیپٹلسٹ آسُن، تیٚلہِ مانون زیُٹھ۔ لیکن اللہ تعالیٰ ہن نہ دِژ أمِس، یعنی ہۄ کالٹی وٕچھِتھ، یہِ آو ژارنہٕ، نہ اوس یہِ کُنہِ بَڑِ خاندان منٛز آمُت، کُنہِ بٔڑِس خاندانَس منٛز، نہ اوس سردارو منٛز، اور نہ ٲس أمِس مال و دولت۔ یہِ چھُ رب العالمین سٕنٛز اتھارٹی۔ سُہ کٔمِس چھُ بادشاہت عطا کران، سُہ کٔمِس چھُ زِچھر عطا کران، سُہ کٔمِس چھُ تھزر عطا کران۔ مگر زٕ چیٖز آیہِ اَمہِ برعکس وننہٕ، اکھ کہِ أمِس اوس علم، بیٚیہِ یہِ اوس جسمٲنی طور قوی۔ اور یِمے زٕ چیٖز چھِ ضوٚرَتھ آسان جنگس منٛز، جہادس منٛز، یُس یِمن کرُن اوس۔ اَمہِ پتہٕ رۄب کران بیان، "وقال لهم نبيهم"، اور یِہِنٛدۍ پیغمبرن ووٚن یِمن، "إن آية ملكه"، وۄنۍ کِتھ پٲٹھۍ چھِ أہٕنٛز علامت، نِشٲنی؟ یِم ما گٔے اَمہِ پتہٕ تہِ رٲضۍ کِہیٖنۍ؟ یعنی طالوت سٕنٛدِس بادشاہ بننس پٮ۪ٹھ، زیُٹھ بننس پٮ۪ٹھ، سردار بننس پٮ۪ٹھ، یِمو کوٚر اعتراض۔ وۄنۍ دِژ یِمن اللہ تعالیٰ ہن اکھ نِشٲنی۔ أسۍ وَنو تۄہہِ أمِس طالوت سُنٛد فٲیدٕ کیٛاہ چھُ تۄہہِ، ییٚمہِ ساتہٕ تۄہہِ یہِ بادشاہ بَنہِ۔ سُہ چھُ فٲیدٕ یہِ، "أن يأتيكم التابوت فيه سكينة"، تۄہہِ میلہِ تابوتِ سکینہ۔ یہِ تابوتِ سکینہ کیٛاہ اوس؟ یہِ اوس بنی اسرائیل، اَتھ منٛز چھُ یِوان وَننہٕ کہِ اَتھ منٛز ہسا اوس موسیٰ علیہ الصلوۃ والسلام سٕنٛدۍ کینٛہہ خاص چیٖز، جیسے تورات ٲس اَتھ منٛز، تُہُنٛد عصا اوس اَتھ منٛز، یا باقٕے یِم تٔمِس ضروٗریاتی چیٖز ٲسۍ۔ اور اَمہِ سۭتۍ کیٛاہ اوس یِمن، ییٚلہِ تِمن جنگ اوس نا گژھان، یِم ٲسۍ یہِ تابوت تُلان سۭتۍ، یِمن اوس قرار، اطمینان میلان، یِمن ٲس فتح میلان۔ تو یِہوٚے تابوتِ سکینہ میلیو تۄہہِ واپس، کیٛازِ یہِ اوس نا کٔمۍ نیوٗمُت؟ یہِ اوس ہُمۍ ظٲلِم بادشاہن، یُس یِمن پٮ۪ٹھ زیادتی ٲس کٔرمٕژ، تٔمۍ اوس نیوٗمُت تابوتِ سکینہ تہِ۔ بلکہِ وننہٕ چھُ یِوان، تَتھ ٲسۍ سُہ قوم، کیٛاہ تام قوم ٲسۍ تَتھ ناو، اولاکا کیٛاہ قوم اوس، کہِ عمالِقہ۔ کینٛژھو مُفسِرن چھُ ووٚنمُت، عمالِقہ اوس تَتھ قومَس وَنان، یِمو یِمن پٮ۪ٹھ اوس یہِ حملہٕ کوٚرمُت۔ پَتہٕ اوسُکھ تابوتِ سکینہ تہِ نیوٗمُت۔ لہذا ییٚمہِ ساتہٕ تُہۍ وۄنۍ یہِ طالوت بَنٲیِو نہ یہِ بادشاہ، تۄہہِ میلہِ تابوتِ سکینہ واپس۔ من ربكم، رۄب سٕنٛدِ طرفہٕ۔ وبقية مما ترك آل موسى، اور تَتھ منٛز کیٛاہ چھُ؟ تَتھ منٛز چھِ تِم چیٖز، موسیٰ علیہ الصلوۃ والسلام سٕنٛدۍ کینٛہہ چیٖز، وآل هارون، ہارون علیہ السلام تہٕ تٕہٕنٛدِس عیال سٕنٛدۍ کینٛہہ چیٖز، یعنی مُقدس چیٖز۔ تحمله الملائكة، اور تَتھ چھُ وٕنکیٚنَس کَم پَکناوان؟ فرشتہٕ۔ إن في ذلك لآية، اور یہِ چھِ سۄ نِشٲنی، یا یِم چھِ تِم نِشٲنی، لكم، تُہٕنٛدِ خٲطرٕ، إن كنتم مؤمنين، اگر تُہۍ واقعی مومِن۔ یعنی أہُنٛد سردار بناوُن، أہُنٛد زیُٹھ بناوُن، یا یہِ بادشاہ مُقرر کرُن، تۄہہِ میلہِ تابوتِ سکینہ واپس، ییٚمیُک تُہۍ چاہان چھِو، ییٚمیُک تُہۍ خواہش چھِو تھاوان۔ تو اس کے بعد یہ معانی الکلمات۔ پہلا کلمہ ہے هل عسيتم۔ یہِ کیٛاہ مُراد چھُ هل عسيتم؟ هل الأمر كما أتوقع؟ کیٛاہ تُہۍ چھِو وَنان سُہ معاملہٕ اَمہِ توقع مُطابق، اَمہِ توقع مُطابق گژھِ یہِ معاملہٕ؟ یعنی یہِ اوس أمِس پیغمبرس اندیشہِ، أمِس نبیَس اندیشہِ، یِم یہِ وَنان چھِ نا، مےٚ چھُ اندیشہِ یہِ چیٖز کہِ یِم کرن نہٕ پگاہ یہِ پتہٕ۔ بسط، بسط گوٚو، بسطة گوٚو سعة، یعنی وسعت۔ التابوت، تابوت مُراد چھُ الصندوق، والذي فيه التوراة، تَتھ منٛز کیٛاہ اوس؟ الذي فيه، یعنی تورات، بیٚیہِ ٲسۍ کینٛہہ مُقدس چیٖز سیدنا موسیٰ یا سیدنا ہارون علیہ السلام سٕنٛدۍ۔ العمل بالآیات، یِمن آیتن پٮ۪ٹھ کِتھ پٲٹھۍ گژھِ عمل؟ لا تتمن لقاء عدو، مہ ٲسِو تمنا کران دُشمنس سۭتۍ مُدبیڑٕچ، دُشمنس سۭتۍ لڑٲے ہٕنٛز۔ وَإِن لَقِیتَهُ، وۄنۍ اگر گٔے، وۄنۍ گٔے مُدبیڑ، فاصبر، تیٚلہِ کیٛاہ چھُ روزُن؟ صبر کرن وٲلۍ، واثبت، اور بیٚیہِ چھُ روزُن ثٲبت قدم۔ تیٚلہِ چھُنہٕ پتہٕ مٲدان منٛز ژلُن۔ سُے چھُ ییٚمہِ آیتُک فٲیدٕ۔ وقالوا وما لنا ألا نقاتل في سبيل الله۔ یِمو دوٚپ، ہے، أسۍ کیٛازِ کرو نہٕ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز جہاد؟ وقد أخرجنا من ديارنا، أسۍ آیہِ کڑنہٕ پننیو گرو اندر، وأبنائنا، پننیو اولادو نِش دوٗر۔ فلما كتب عليهم القتال، مگر ییٚمہِ ساتہٕ یِمن پٮ۪ٹھ فرض گوٚو وۄنۍ، تولوا، یِمو پھِر بُتھ، إلا قليلا منهم، سوائے روٗدۍ کم کینٛہہ ڈٔٹِتھ۔ ألح على الله بالدعاء، دپان اللہ تعالیٰ سۭتۍ کر، اللہ تعالیٰ سۭتۍ روٗزِو، یعنی بالفاظ دیگر ونو یہِ کہِ مخلصاً خالصتاً، ہاں، چِمٹِتھ دُعاہس اندر، أن يجعلك ممن اصطفاه ربنا سبحانه في الدنيا والآخرة، کہِ تٔمۍ چھِ أسۍ ژٲرمٕتۍ دُنیاہس تہٕ آخرتس اندر، یا سُہ ژٲرِن اَسہِ کمو اندر؟ تِم یِم تٔمِس پسندیدہ بندٕ چھِ دُنیاہس تہٕ آخرتس منٛز۔ اور ترٛیٚیِم، أكثر اليوم من دعاء، آز پر کثرت سان یہِ دُعا۔ ٹھیٖک، رب زدني علما، کیٛازِ کہِ اصل چھِنہ سۄے مرتبت، فضیلت چھِ علمٕچ۔ التوجیہات، اتھ منٛز کیٛاہ چھِ أسۍ رہنمٲیی کران یِمن آیتِ بیناتن منٛز؟ الثبات عند الابتلاء من صفات المؤمنين۔ مومنیٖنن ہٕنٛدۍ اوصافو اندر چھُ یہِ کہِ ییٚلہِ تِمن آزمٲیش چھُ رۄب کران، تِم چھِ روزان ثٲبت قدم۔ اور نمبر 2، قد يصطفي الله من عباده العلماء۔ اللہ تعالیٰ چھُ ژاران کٲنٛسہِ، تٔمِس چھُ اللہ تعالیٰ علم کران عطا۔ والدعاة، کٲنٛسہِ داعیس چھُ اللہ تعالیٰ تشہیٖر کران، شہرت، ہاں، ٹھیٖک، لُکن منٛز محبت تراوان أمۍ سُنٛد۔ وعبادا، کٲنٛسہِ عبادت گُزارس۔ وفقراء وتجارا وملوكا، بادشاہ سُنٛد محبت تراوان، تاجرن ہُنٛد محبت تراوان۔ فلا تكن حاسدا لأحد، یِنہٕ ژٕ یِمو منٛز کٲنٛسہِ سۭتۍ کرکھ حسد۔ اور یہ سب سے بڑی بیماری آج امت میں ہے۔ اللہ تعالیٰ نے اگر کٲنٛسہِ کانٛہہ صلٲحیت کٔر عطا، کٲنٛسہِ کانٛہہ تھزر کوٚر عطا، تو دوسرے لوگ جو اس کے مقام تک نہیں پہنچتے، وہ پھر اس کے ساتھ حسد کرتے۔ اور حسدس سۭتۍ سۭتۍ چھِ یژھان یہِ نعمتن ہُنٛد زوال۔ یِمن چھِ پتہٕ حسدٕے یوت روزان، تو یہ مزید آگے پھر بڑھتا ہے۔ مگر اَسہِ پَزِ نہٕ کٲنٛسہِ ہٕنٛدِس مرتبتس پٮ۪ٹھ حسد کرُن، بلکہِ رۄبس گژھِ منٛگُن مےٚ تہِ کر تہٕ عطا۔ ہاں، نہ کہِ یہِ دَپُن، وَلہٕ، اُہُنٛد ژونٛگ ژھٮ۪وراو بہٕ، میونُے یوت ژونٛگ گژھِ دَزُن۔ نہیں، جتنی چراغ اتنی روشنی۔ ترٛیٚیِم، احذر التطلع إلى المناصب، بٔچِو زِ یہِ نہٕ یورٕ آسان کُنہِ منصب خٲطرٕ پَنُن پان پیش کران، ہے مےٚ دِیِو زِچھر، ہے مےٚ دِیِو، مےٚ بَنٲیِو زیُٹھ، ہے مےٚ دِیِو فلٲنۍ تہٕ فِستٲنۍ چیٖز۔ مناصبو نِش بٔچۍ زِ، ذمہ دٲریو نِش بٔچۍ زِ۔ إرضاء لنفسك، کیٛازِ ژےٚ چھُنہ نفس وَنان، ہے، کیٛازِ نفس چھُنہ اِنسانَس دَپان، ہے، مےٚ گژھِ آسُن یہِ تھزر، یہِ بَجر، مےٚ گژھِ زِچھر، پَتہٕ گژھن سٲری مےٚ صٲب وَنٕنۍ۔ ہاں، لہذا بٔچۍ زِ اَمہِ نِش۔ فإنها فتنة، تِکیٛازِ یہِ کیٛاہ چھُ یہِ منصب میلُن؟ یہِ چھِ آزمٲیش۔ وإن ابتليت، وۄنۍ اگر ژےٚ آزماونہٕ آوُکھ، وۄنۍ دیُتہوے ژےٚ، یعنی ژٕ چھُکھ حق سان وۄنۍ یہِ رَٹان، ژےٚ روٚٹُتھ نہٕ کُنہِ غلط طریٖقہٕ، ژےٚ کٔرِتھ نہٕ یورٕ ڈِمانڈ، لیکِن بَنووہوکھ ژٕ وۄنۍ، تیٚلہِ کیٛاہ تھٲیزِ یاد؟ فاستعن بالله عليها، تیٚلہِ مٔنٛگزِ اللہ تعالیٰ ہَس اَتھ پٮ۪ٹھ مدد کہِ رۄبا، بہٕ گوٚژھُس وۄنۍ یہِ منصبُک حق ادا کرُن۔ واقترب من الله أكثر، اور اللہ تعالیٰ ہَس قریب روٗزِ۔ یعنی اَمہِ پَتہٕ اَمہِ منصب سۭتۍ پَتہٕ رۄبٕے گژھی مٔشِتھ، ژےٚ روزی نہٕ اللہ تعالیٰ پَتہٕ یاد، ژےٚ گژھی power corrupts, absolute power corrupts absolutely۔ ییٚلہِ نہٕ ژٕ پَتہٕ اَمیُک شِکار گژھکھ، پَتہٕ دَپَکھ وۄنۍ کَتہِ چھِ مےٚ ضوٚرَتھ، پَتہٕ گژھکھ شہرتُک، پَتہٕ آسَکھ أتھۍ سۭتی روزان، ژےٚ گژھی یوٗت کال پَنٕنۍ، یُس زَن اللہ تعالیٰ سۭتۍ چون تعلق چھُ، سُہ گژھِ کمزور۔ تَتھ تہِ تھٲیزِ خیال۔ تو آگے ہم الوقفات التدبریہ پڑھیں گے، اتنا کافی ہے۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔